Welcome back, dear students. جیسا کہ آپ کو پتہ ہے کہ لاسٹ ٹاپک میں ہم نے سٹارٹ کیا تھا لیئرنگ کے بارے میں۔ وہاں پہ ہم نے لیئرنگ کا پہلا ٹائپ سوائل لیئرنگ کو پڑھا تھا۔ آج ہم یہاں پہ اس کا دوسرا سب ٹائپ اٹھائیں گے، جسے ہم کہتے ہیں ایئر لیئرنگ۔ چھا ٹھیٖک؟ یتھ منٛز تھٲیِو تُہۍ یاد، یُس ایئر لیئرنگ چھِ، یہِ چھِ أسۍ تِمن پلانٹن منٛز کران، یِمن ہٕنٛز branches near the soil surface آسن نہٕ کِہیٖنۍ، یعنی یِم وُڈی پلانٹس آسن۔ تہٕ ییٚتَس لیکھو أسۍ گۄڈٕنیتھ پویِنٹ، یُس ایئر لیئرنگ چھِ، یہِ چھِ أسۍ ایمپلاے کران تِمن پلانٹن منٛز، یِم ہسا وُڈی آسن۔ وُڈی پلانٹن منٛز چھِ اَسہِ یِوان زٕ قٕسم، اَڑٮ۪ن چھِ أسۍ وَنان شربس تہٕ اَڑٮ۪ن ہسا چھِ أسۍ وَنان ٹرٛیٖز۔ چھا گوٚبرا ٹھیٖک؟ تھٲووا تۄہہِ گۄڈٕنِچ کَتھ یاد؟ شاباش۔ تَمہِ پَتہٕ کَرو أسۍ کٲم، أسۍ وٕچھو یہِ ایئر لیئرنگ ہُنٛد پروسیجر کِتھ کٔنۍ چھُ، یہِ ایئر لیئرنگ کِتھ کٔنۍ چھِ أسۍ کران۔ چھا ٹھیٖک؟ اَتھ منٛز کیٛاہ چھُو تۄہہِ کَرُن پروسیجرَس منٛز؟ ساروی کھۄتہٕ گۄڈٕنٮ۪تھ کٔرِو تُہۍ پلانٹ سِلیکٹ، یَتھ منٛز تۄہہِ ایئر لیئرنگ آسِوٕ کَرٕنۍ۔ ٹھیٖک چھا؟ اَتھ پلانٹَس منٛز کٔرِو تُہۍ سُہ برانچ سِلیکٹ یُس ہسا ہیلدی آسہِ، یُس ہیلدی برانچ آسہِ اَتَس۔ ٹھیٖک چھا؟ اَتھ منٛز کٔرِو تُہۍ ہیلدی برانچ اَتَس سِلیکٹ۔ ایک ہیلدی برانچ آپ یہاں پہ سلیکٹ کرو گے۔ ٹھیک ہے، تو یہاں سے آپ نے ہیلدی برانچ کو سلیکٹ کیا۔ تَتھ ہیلدی برانچ کِس بیسل پورشنس پٮ۪ٹھ کٔرِو تُہۍ گوٚبُر میون گۄڈنیُک سٹیپ یَتھ منٛز فالو، تَتھ چھِ أسۍ وَنان رِنگِنگ۔ رِنگِنگ مطلب کیٛاہ گوٚو؟ اَتھ منٛز ہسا چھِ أسۍ کران کٲم، یُس بارک چھِ اَمِچ آسان، سُہ ہسا چھِ أسۍ تھوٚد تُلان، تَتھٕے چھِ أسۍ وَنان رِنگِنگ۔ مگر یہِ رِنگِنگ کٔرِو تُہۍ basal portion of the selected branch، یُس أمۍ سُنٛد بیسل پورشن چھِ، یَتھ ہسا کٔرِو تُہۍ اَتھ منٛز رِنگِنگ۔ یہاں سے آپ رِنگِنگ کرو گے۔ یَتھس تُلِو تُہۍ تھوڑا بہت 2 ٹُو 3 سینٹی میٖٹر لانگ، بارک ہسا تُلِو تُہۍ تھوٚد۔ تہٕ تَمہِ پَتہٕ کیٛاہ کٔرِو تُہۍ کٲم؟ یہِ گوٚو یَتَس رِنگِنگ۔ نمبر سیکنڈ کٔرِو تُہۍ یَتھ منٛز ایپلاے گرٛافٹِنگ کٕلے۔ یُس اَسہِ رِنگٕڈ پورشن چھِ، اَتھ منٛز کٔرِو تُہۍ ایپلاے گرٛافٹِنگ کٕلے۔ کہِ یَتھ جایہِ کٔرِو تُہۍ ایپلاے گرٛافٹِنگ کٕلے، یہاں سے۔ کہِ یَتھ جایہِ کٔرِو تُہۍ گرٛافٹِنگ کٕلے۔ گرٛافٹِنگ کٕلے یا کٔرِو تُہۍ ایپلاے اَتھ منٛز، یا کٔرِو تُہۍ ماس، مویِسٹ ماسُک کٔرِو تُہۍ استعمال۔ یہِ کیٛاہ چھِ أسۍ یَتَس استعمال کران؟ تاکہِ یُس ہسا یَتھ منٛز آب ترٛاوو، سُہ آب ہسا روزِ اَتھ منٛز کانسٹنٹلی، یعنی سُہ گژھِ نہٕ تَتھ منٛز ڈِہایڈریٹ سہل سہل گژھُن کِہیٖنۍ۔ یہِ ہسا گژھِ مویِسچر ایبزارب اَتَس کَرُن۔ کلیئر چھا؟ تَمہِ پَتہٕ کیٛاہ چھِ أسۍ کران کٲم؟ یُتھُے اَسہِ گرٛافٹِنگ کٕلے ایپلاے کٔر یا مویِسٹ ماس جیسے سفیگنم، یہِ مویِسچر رِٹین چھِ کران، یُتھُے اَسہِ ایپلاے کوٚر، یہِ سورُے پورشن ہسا چھِ یَتَس أسۍ ریپ کران with the help of polythene۔ یہِ ہسا چھِ أسۍ ریپ کران with the help of polythene۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ یُس اَسہِ یہِ ریپڈ پورشن یَتَس بَنیو، یُس اَسہِ یہِ پورشن یَتَس کَوٲرڈ پورشن کوٚر، اَتھ یِس پورشنَس ہسا چھِ أسۍ وَنان گُٹی۔ The wrapped portion is known as the گُٹی۔ اَتھ ہسا چھِ أسۍ وَنان گُٹی۔ چھا گوٚبرا ٹھیٖک؟ بیٛاکھ اَکھ کَتھ چھو تۄہہِ یَتَس یاد تھاوٕنۍ، گرٛافٹِنگ کٕلے سۭتۍ سۭتۍ، چوٗنٛکہِ یَتھ لَگہِ ٹایم، اگر أسۍ یِتھَے کٔنۍ تھاوو، چوٗنٛکہِ اَتھ منٛز گژھن ایڈوینٹیشس روٗٹس تہِ ڈیولپ گژھٕنۍ، تَتھ لَگہِ یِتھ کٔنۍ ٹایم۔ اس لیے زیادٕ جلدی جلدی ایڈوینٹیشس روٗٹس پروڈیوس کرنہٕ خٲطرٕ چھِ أسۍ یَتھ منٛز بیٚیہِ کران apply number third part, that is auxins, which are known as the root promoting hormones. تَتھ منٛز چھِ أسۍ کران زیادٕ کھۄتہٕ زیادٕ استعمال IAA، IBA، یا کٔرِوس NAA، slight کنسنٹریشنن منٛز کٔرِو تُہۍ اَتھ یہِ ایپلاے، اَتھ ہسا زینہٕ پَتہٕ روٗٹس۔ چھا ٹھیٖک؟ اَمہِ پَتہٕ کیٛاہ چھِ أسۍ کران کٲم؟ نمبر ژوٗرِم سٹیپ چھِ أسۍ اَتھ منٛز فالو کران، أسۍ ہسا چھِ ویٹ کران۔ ویٹ چھِ أسۍ کران 2 ٹُو 3 رٮ۪تھ۔ We wait for 2 to 3 months. After 2 to 3 months, یُتھُے یَتھ یِس پورشنس پٮ۪ٹھ ایڈوینٹیشس روٗٹس گژھان چھِ ڈیولپ، یُتھُے اَسہِ باسان چھُ اَتھ ہسا چھِ ایڈوینٹیشس روٗٹس ڈیولپ کٔرمٕتۍ، یُس یہِ برانچ چھِ، یہِ ہسا چھِ أسۍ یَتھ بیسل پورشنس پٮ۪ٹھ یَتَس بۄنہٕ کَنٮ۪تھ ژَٹان، یہِ ہسا چھِ أسۍ یَتَس کَٹ کران۔ تَمہِ پَتہٕ ہسا چھِ أسۍ یِہوٚے برانچ، یُس اَسہِ یَتھ منٛز اَسہِ ایڈوینٹیشس روٗٹس کیٛاہ چھِ وَنان ڈیولپ کٔرۍ اِن the air, یہِ ہسا چھِ أسۍ زٔمیٖنَس منٛز رُوان تہٕ یہِ ہسا چھِ ہیلپ کران اِن the vegetative propagation. اَتھ یِس پروسیجرس چھِ أسۍ وَنان گوٚبُر میون، it is known as the air layering. Clear چھا؟ شاباش۔ تَمہِ پَتہٕ پَکو أسۍ برونٛٹھ کُن، أسۍ وٕچھو number next method of artificial vegetative propagation۔ تَتھ ہسا چھِ أسۍ وَنان کٹِنگ۔ کیٛاہ چھِ أسۍ وَنان؟ کٹِنٛگ۔ تھٲیتو یوکُن نظر۔ دوٚیِم میتھڈ، یہِ ٲسۍ أسۍ یوٚتام لیئرِنٛگٕے ہُنٛد پَران۔ نمبر سیکنڈ میتھڈ پَرو أسۍ اَتھ منٛز، تَتھ چھِ أسۍ وَنان کٹِنٛگ۔ کٹِنٛگ۔ چھا گوٚبرا ٹھیٖک؟ یِتھ کٔنۍ تۄہہِ پتہ چھو، پلانٹ یُس چھُ، پلانٹس ہسا چھِ اَسہِ نِش آسان ترٛےٚ parts. There are three parts of the plant: stem, root تہٕ لیٖف۔ چھا ٹھیٖک؟ اگر یِمو ترٛٮ۪نوٕنی پارٹن ہُنٛد کانٛہہ کٹ یا کانٛہہ پیٖس أسۍ استعمال کرو ویجیٹیٹِو پروپیگیشن خٲطرٕ، then that procedure is known as the cutting. Clear چھا؟ أسۍ چھِ وَنان یَتَس، یُس ہسا کٹِنٛگ چھِ، it is any part of plant, any part of plant organ, چاہے سُہ یَتَس سٹم آسہِ، روٗٹ آسہِ یا لیٖف آسہِ، ٹھیٖک چھا؟ Used for propagation, used for propagation. تِمن پارٹن ہسا چھِ أسۍ وَنان، چوٗنٛکہِ تِم بناوان تَتَس پروپیگیوٗلٕز، تِمن پروپیگیوٗلن چھِ أسۍ وَنان کٹِنٛگ پروپیگیوٗلٕز یَتَس۔ ٹھیٖک؟ اَمہِ پتہٕ وَنان چھِ أسۍ، یُس یہِ کٹِنٛگ چھِ، یہِ ہسا چھِ ترٛٮ۪ن قٕسمن ہٕنٛز۔ کیٛازِ چھِ ترٛٮ۪ن قٕسمن ہٕنٛز؟ أسۍ ہٮ۪کو یَتھ منٛز سٹمُک پارٹ تہِ استعمال کٔرِتھ، روٗٹ کٹِنٛگ تہِ استعمال کٔرِتھ، لیٖفُک کٹِنٛگ تہِ یَتَس استعمال کٔرِتھ۔ ایز سچ، یُس کٹِنٛگ چھِ، سۄ ہسا چھِ ترٛٮ۪ن قٕسمن ہٕنٛز۔ أکِس چھِ أسۍ وَنان یَتَس سٹم کٹِنٛگٕس، سٹم کٹِنٛگ۔ نمبر سیکنڈ چھِ أسۍ یَتھ منٛز وَنان روٗٹ کٹِنٛگ۔ تہٕ نمبر تھٲرڈ ہسا چھِ أسۍ یَتھ وَنان، that is known as the leaf cutting. تَتھ چھِ أسۍ وَنان لیٖف کٹِنٛگ۔ کلیئر چھا؟ یُس سٹم کٹِنٛگ چھِ، اَتھ منٛز تھٲیتو تُہۍ ایگزامپل یاد ساروی کھۄتہٕ گۄڈٕنٮ۪تھ، تَتھ چھِ أسۍ وَنان پاپوٗلَس، یعنی پھرٛسہٕ کُل۔ زیادٕ پَہنَس کٲشِر کران استعمال cuttings of the popular plant۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ تھٲیِو تُہۍ یَتھ منٛز ایگزامپل یاد روزِز۔ ٹھیٖک؟ یُس روٗٹ کٹِنٛگ چھِ، اَتھ منٛز تھٲیِو تُہۍ ایگزامپل یاد ٹیمرِنڈ، یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ ٹٮ۪مر۔ ٹھیٖک چھا؟ یُس لیٖف کٹِنٛگ چھِ، اَتھ منٛز تھٲیِو تُہۍ ایگزامپل یاد سینسویریا۔ کلیئر چھا گوٚبرا؟ تھٲیتو یاد تُہۍ۔ یَتھ منٛز یِمن ترٛٮ۪نوٕنی قٕسمن منٛز یُس کٹِنٛگ چھِ، چوٗنٛکہِ اَتھ منٛز چھِ أسۍ کٹ پارٹ آف پلانٹ، یعنی اگر بہٕ وٕچھِ یَتَس، أسۍ ہسا چھِ وٕچھان لیٖف چھُ آسان، لیٖفُک کانٛہہ پارٹ کرو نہٕ أسۍ استعمال، أسۍ ژھٕنو لیٖف ژٔٹِتھ یَتَس، یہِ بنہِ نا کٹ یَتَس؟ یا أسۍ وٕچھو سٹم یَتَس، اَمہِ سٹمُک کٹ تہِ چھِ اَسہِ پٮ۪وان استعمال کَرُن۔ یِمن ترٛٮ۪نوٕنی منٛز گژھن یَتَس آرٹیفِشل ایڈوینٹیشس روٗٹٕس ڈیولپ گژھٕنۍ۔ ٹھیٖک چھا؟ یہِ کرنہٕ خٲطرٕ، روٗٹٕس ڈیولپ کرنہٕ خٲطرٕ، ایڈوینٹیشس روٗٹٕس ڈیولپ کرنہٕ خٲطرٕ، أسۍ ہسا چھِ اَتھ منٛز استعمال کران، یِتھ کٔنۍ اَسہِ اَیَر لیئرِنٛگ منٛز کوٚر استعمال روٗٹ پرموٹنگ ہارمونٕز، یَتھ منٛز تہِ چھِ أسۍ کران روٗٹ پرموٹنگ ہارمونن ہُنٛد استعمال۔ ٹھیٖک چھا؟ گوٚو کنڈِشن چھِ جلدی جلدی روٗٹٕس پروڈیوس کرنہٕ خٲطرٕ ہسا چھِ أسۍ اَتھ منٛز کران استعمال روٗٹ پرموٹنگ ہارمونٕز۔ ٹھیٖک؟ شاباش۔ تَمہِ پَتہٕ چھِ أسۍ کٲم کران، یُس یِمو ترٛٮ۪نوٕیو کٹِنٛگو منٛز ساروی کھۄتہٕ زیادٕ کامنلی أسۍ استعمال کران چھِ فار the vegetative propagation, سُہ ہسا گوٚو سٹم کٹِنٛگ۔ اس لیے دِمو أسۍ یَتَس ایگزامپل سٹم کٹِنٛگن ہٕنٛز، یُس أسۍ اَصٕل پٲٹھۍ ایکسپلین کرو۔ تھٲیتو یوکُن نظر تُہۍ۔ أسۍ وٕچھو وۄنۍ یَتَس detailed examples of the stem cuttings. سٹم کٹِنٛگن منٛز تھٲیتو تُہۍ اکھ ایگزامپل فی الحال یاد، پھرٛس کٹِنٛگ چھو تۄہہِ وٕچھمُت، یُس أسۍ کٲشِر پٲٹھۍ کران چھِ۔ یَتھ منٛز کرو أسۍ ایگزامپل ایکسپلین شوگر کینٕچ، شوگر کینٕچ۔ چھا گوٚبرا ٹھیٖک؟ ٹھیٖک چھا؟ تھٲیتو نظر یوکُن۔ یُس شوگر کین چھِ، تۄہہِ چھو پتہ، اَتھ ہسا چھِ آسان جوینٹِڈ نوڈس اینڈ اِنٹر نوڈس۔ تہٕ یِم نوڈٕز چھِ آسان، یِمن نوڈن پٮ۪ٹھ ہسا چھِ اَتھ منٛز پریزنٹ آسان، it has the buds present. At the nodes are present the buds. At the nodes are present the bud. ٹھیٖک؟ اَمہِ پتہٕ چھِ أسۍ کران 2 ٹُو 30 سینٹی میٖٹر یا 20 to 30 centimeter long, 20 to 30 centimeter long cut ہسا چھِ أسۍ اَتھ منٛز کران استعمال، ییٚمہِ سٹمُک کانٛہہ پورشن یُس 20 ٹُو 30 سینٹی میٖٹر زیوٗٹھ آسہِ، مگر تَتھ کٹس سۭتۍ ہسا گژھِ یہِ ضروٗری تہٕ ضروٗری اکھ بڈ آسُن، at least it should have one bud، تاکہِ اَمہِ پٮ۪ٹھ نیرِ اَصٕل پٲٹھۍ سٹم، نٔو سٹم برانچ۔ ٹھیٖک چھا؟ یِہوٚے کٹ ہسا چھِ أسۍ یَتَس استعمال کران، ترٛاوان چھِ سویلہِ منٛز۔ اَمہِ پتہٕ چھِ أسۍ ترٛاوان یہِ natural position in the soil۔ تَمہِ پتہٕ ہسا چھِ گژھان کٲم، یُس اَتھ پٮ۪ٹھ یُس بڈ، ایڈوینٹیشس بڈ چھِ آسان اَتھ، یا یُس أسۍ وَنان چھِ نوڈل بڈ ہسا چھِ اَتھ منٛز پریزنٹ آسان، تَمہِ پٮ۪ٹھ ہسا چھِ یَتَس نیران ایڈوینٹیشس روٗٹٕس، بیٚیہِ ہسا چھِ اَتہِ پٮ۪ٹھ نیران برانچز۔ اس سے پھر برانچز نکلتی ہیں یہاں سے۔ اَمہِ پٮ۪ٹھ ہسا نیران چھِ پَتہٕ برانچز۔ ٹھیٖک چھا؟ یہِ گٔے یَتَس stem cutting of the sugar cane. I hope کہِ تۄہہِ او یَتَس کٹِنٛگَس اَصٕل پٲٹھۍ سمجھ۔ چھا گوٚبرا ٹھیٖک؟ مگر یُتھُے أسۍ کٹِنٛگ چھِ کران، کٹِنٛگ پروسیجر کرنہٕ خٲطرٕ، سکسیسفُل کٹِنٛگ کرنہٕ خٲطرٕ چھُ تۄہہِ پٮ۪وان کینٛہہ پریکاشنن ہُنٛد استعمال کرُن۔ تِم پریکاشنز کُس کُس چھُ یَتھ منٛز، تاکہِ یُس سٲنۍ کٹِنٛگ چھِ، سۄ ہسا گژھِ سکسیسفُل، سۄ ہسا گژھِ واریاہ اَصٕل گژھٕنۍ۔ تِم پریکاشنز کٕم چھِ یا تِم کنڈیشنز کٕم چھِ یا تِم کرائٹیریا کٕم چھِ، یِم اَسہِ یَتھ منٛز پٮ۪ن استعمال کرٕنۍ یا یِمن چیٖزن ہُنٛد اَسہِ یَتھ منٛز پیٚیہِ استعمال کرُن، سُہ چھُ، تھٲیتو یوکُن نظر، precautions used during the cuttings. Number first چھُ تۄہہِ یَتھ منٛز پریکاشن یاد تھاوُن، age of plant. Age of plant. ییٚمہِ پلانٹ پٮ۪ٹھ تۄہہِ آسیو کٹِنٛگ استعمال کرٕنۍ، چاہے سُہ روٗٹ آسہِ، سٹم آسہِ یا لیٖف آسہِ، تَمِچ ایج چھِ اَسہِ ضروٗری تہٕ ضروٗری مدِ نظر تھاوٕنۍ۔ زیادٕ اولڈ پلانٹ ہٮ۪کو نہٕ أسۍ استعمال یَتَس کٔرِتھ کِہیٖنۍ۔ چھا ٹھیٖک؟ یَتھ منٛز گژھن اَسہِ یوٗجولی ینٛگ پلانٹس آسٕنۍ، یَتھ میرسٹمیٹک ٹِشوٗز پریزنٹ آسن، سافٹ آسہِ تَتھ منٛز سُہ، یعنی یَتھ منٛز ویسکیولر کیمبیم تہِ پریزنٹ آسہِ، تاکہِ تَمہِ سۭتۍ گژھِ اَصٕل پٲٹھۍ تَتھ منٛز transportation of minerals et cetera. ٹھیٖک چھا؟ گوٚو ایج آف پلانٹ ہسا چھِ گۄڈٕنٮ۪تھ پٮ۪وان مدِ نظر تھاوٕنۍ۔ نمبر سیکنڈ چھِ أسۍ پَران یَتھ منٛز type of species. Type of species. Type of species مطلب کیٛاہ گوٚو؟ تۄہہِ کُس ہِش سپیشیٖز ہُنٛد پروپگیشن چھُو یَتَس کَرٕنۍ؟ یعنی تُہۍ گٔژھِو کانٛہہ خاص سپیشیٖز ہٕنٛز یَتَس کٹِنٛگ استعمال کَرٕنۍ، عام سپیشیٖزن ہُنٛد نہٕ کینٛہہ، بلکہِ you should have the specified species, a good variety of a good species should be selected here for the propagation. ٹھیٖک؟ نمبر تھٲڈ چھِ أسۍ یَتھ منٛز استعمال کران part of donor plant. Part of donor plant. Part of donor plant. یعنی یُس تۄہہِ ڈونر پلانٹ آسیو، ییٚمہِ پٮ۪ٹھ تۄہہِ کٹِنٛگ آسیو استعمال کرٕنۍ، تَمیُک سُہ پارٹ ہسا چھُ اَسہِ یَتَس پٮ۪وان مدِ نظر تھاوٕنۍ۔ تۄہہِ چھُو نہٕ بٔنِم برانچ اَتھ منٛز تُلٕنۍ کینٛہہ، یِم اولڈ برانچز آسن، مگر تۄہہِ چھُ اَتھ منٛز ینٛگ برانچز تُلٕنۍ۔ زیادٕ اولڈ برانچ چھو نہٕ تۄہہِ استعمال یَتَس کرٕنۍ کِہیٖنۍ، یعنی یَتھ منٛز گژھیو تۄہہِ ہیلدی برانچ تہِ آسٕنۍ۔ نمبر فٔسٹ، ہیلدی برانچ آسٕنۍ، سۄ ہسا گژھِ سافٹ برانچ آسٕنۍ، سۄ ہسا گژھِ ڈِزیٖز فری برانچ آسٕنۍ۔ ٹھیٖک چھا گوٚبرا؟ تۄہہِ چھُو سُے برانچ تُلٕنۍ تاکہِ اَسہِ ہسا گژھِ سکسیسفُل کٹِنٛگ یَتَس۔ گوٚو یِم زٕ ژور چیٖز چھُو تۄہہِ پٮ۪وان یَتھ منٛز کرٕنۍ استعمال۔ ژوٗرِم چیٖز تہِ وَنہٕ بہٕ یَتھ منٛز، that is season of cutting. Season of cutting. یعنی کَتھ سیٖزنَس منٛز کٔرِو تُہۍ کٹِنٛگ۔ یُتھُے أسۍ پھرٛس چھِ تَلان، أسۍ چھِ یوٗجولی تَلان پھرٛس مارٕچ اپریلَس منٛز، یا أسۍ چھِ یِوان فروری مارچَس منٛز یا مارٕچ اپریلَس منٛز ہسا چھِ أسۍ پھرٛس تَلان۔ اگر أسۍ وۄنۍ کَرو کٲم، جوٗن جُلایَس منٛز تَلو پھرٛس، پَتہٕ زَن رُووکھ أسۍ تِم، تِمَن ہُنٛد چھُنہٕ کانٛہہ تہِ فٲیدٕ اَتھ منٛز آسان۔ اس لیے یُس سیٖزن چھُ آسان، سیٖزن ہسا چھُ یَتھ، کیٛاہ چھِ ناو، واریاہ زیادٕ اِمپاٹَنٕس تھاوان کٹِنٛگ خٲطرٕ۔ ٹھیٖک چھا؟ یہِ اوس اوٚتام اَسہِ نِش کٹِنٛگ۔ تہٕ نمبر تھٲڈ کَرو أسۍ یَتَس میتھڈ ہُنٛد ڈِسکس، تَتھ چھِ أسۍ وَنان گرٛافٹِنٛگ۔ گرٛافٹِنٛگ، یَتھ أسۍ کٲشِر پٲٹھۍ وَنان چھِ پیوَنٛد کَرٕنۍ۔ پیوَنٛد کَرٕنۍ۔ کلیئر چھا گوٚبرا؟ تھٲیتو نظر یوکُن۔ گرٛافٹِنٛگ کَتھ چھِ أسۍ وَنان؟ دَپان گرٛافٹِنٛگ ہسا چھِ أسۍ وَنان تَتھ پروسیجرَس، یَتھ منٛز ہسا أسۍ زٕ کلوزلی رِلیٹِڈ پلانٹس تِتھ کٔنۍ کَرو جویِن تاکہِ تِم گژھن گرٛو ایز وَن پلانٹ۔ یعنی بہٕ لیکھٕ یَتَس، it is a method of joining two plants یا two plant parts in such a way so that they grow as one plant. Clear چھا گوٚبرا؟ اتھ منٛز چھِ أسۍ زٕ plant part, closely related plants, تِتھ کٔنۍ کران جویِن تاکہِ تِم گژھن گرٛو ایز وَن پلانٹ۔ اتھ یِس پروسیجرس چھِ أسۍ وَنان گرٛافٹِنٛگ۔ کلیئر؟ تہٕ یُس یہِ گرٛافٹِنٛگ چھِ، اتھ منٛز چھِ ضروٗری تہٕ ضروٗری اکھ اِمپاٹنٹ پویِنٹ تۄہہِ یتھ منٛز یاد تھاوُن۔ گرٛافٹِنٛگ کٕمن ہِوٮ۪ن پلانٹن منٛز چھِ کران، یعنی ایپلِکیبلٹی، یہِ کٕمن پلانٹن منٛز چھِ ایپلِکیبل آسان، یہِ چھُ ضروٗری ییٚتھس یاد تھاوُن۔ یُس گوٚبُر میون گرٛافٹِنٛگ چھُ، سُہ چھُ خٲلی کلوزلی رِلیٹِڈ ڈایکاٹلیڈنس پلانٹن منٛز أسۍ ایپلاے کران۔ یہِ چھُ خٲلی یِمن منٛز پاسِبل، یِمن منٛز ویسکیولر کیمبیم پریزنٹ آسہِ۔ ٹھیٖک چھا؟ بیٚیہِ بوٗزِو یاد، یُس گرٛافٹِنٛگ چھُ، گرٛافٹِنٛگ چھُ چوٗنٛکہِ ییٚتَس زٕ پلانٹ پارٹ آسہِ جویِن کَرٕنۍ، چھا ٹھیٖک؟ یعنی اَتھ چھُ اَسہِ آپریشن کَرُن ییٚتَس۔ یہِ آپریشن گژھِ سکسیسفُل آسُن، اَتھ گژھِ أڈجَن واٹھ لَگُن، یعنی دۄن پلانٹ پارٹن گژھِ ییٚتَس واٹھ لَگُن۔ اس لیے یُس گرٛافٹِنٛگ چھِ، أسۍ چھِ تِمنٕے پلانٹن منٛز یہِ ایپلاے کران، یِم کلوزلی رِلیٹِڈ آسہِ، بیٚیہِ یِمن منٛز ویسکیولر کیمبیم پریزنٹ آسہِ۔ تۄہہِ چھو پتہ، ویسکیولر کیمبیم چھِ پریزنٹ ڈایکاٹلیڈنس پلانٹن منٛز۔ ویسکیولر کیمبیمس چھِ أسۍ بیٛاکھ اکھ ناو ونان، it is also known as healing tissue. As such, the grafting is possible because of the presence of the vascular cambium. Clear? تہٕ ییٚتَس لیکھٕ بہٕ، یُس گرٛافٹِنٛگ چھِ، یہِ ہسا چھِ ایپلیکیبل اِن ڈایکاٹ پلانٹس، تِمن ڈایکاٹ پلانٹن منٛز یِمن منٛز ہسا ویسکیولر کیمبیم پریزنٹ ٲسی، یِمن منٛز ویسکیولر کیمبیم پریزنٹ ٲسی۔ چھا ٹھیٖک گوٚبرا؟ یِمن منٛز چھِ سیکنڈری گروتھ گژھان، سیکنڈری گروتھ دوران کَرِ یہِ اَتھ ہیٖل، یعنی یِم گژھن کمباین، دۄنوَے پارٹ گژھن اَتھ منٛز کمباین۔ کلیئر چھا؟ مونوکاٹن منٛز چھنہٕ سیکنڈری گروتھ گژھان کِہیٖنۍ، اس لیے چھنہٕ گرٛافٹِنٛگ مونوکاٹن منٛز پاسِبل کِہیٖنۍ۔ اَمہِ پتہٕ کرو أسۍ کٲم، اَمہِ پتہٕ وٕچھو أسۍ یُس گرٛافٹِنٛگ چھِ، گرٛافٹِنٛگ ہُنٛد پروسیجر کیٛاہ چھُ، یہِ کِتھ کٔنۍ کیٛاہ چھِ أسۍ کران، یعنی mechanism of grafting، mechanism of grafting۔ تھٲیتو یوکُن نظر۔ چوٗنٛکہِ مےٚ ووٚن گۄڈٕنیتھٕے ڈیفِنیشن منٛز، گرٛافٹِنٛگ منٛز ہسا چھِ أسۍ دۄن پلانٹ پارٹن ہُنٛد استعمال کران۔ We take or we make use of two plant parts. اتھ منٛز چھُ اَسہِ پٮ۪وان کرُن استعمال اَکہِ پلانٹُک روٗٹ سسٹم، روٗٹ سسٹم، ٹھیٖک چھا؟ تہٕ بیٚکہِ پلانٹُک ہسا چھُ اَسہِ پٮ۪وان اتھ منٛز کرُن استعمال شوٗٹ سسٹم۔ کلیئر؟ کیٛاہ وَنان چھُس بہٕ؟ یُس گرٛافٹِنٛگ چھِ، تَتھ منٛز چھُ اَسہِ دۄن پلانٹ پارٹن ہُنٛد پٮ۪وان استعمال کرُن۔ اَکہِ پلانٹُک چھُ اَسہِ پٮ۪وان روٗٹ سسٹم استعمال کرُن، بیٚکہِ پلانٹُک ہسا چھُ اَسہِ پٮ۪وان شوٗٹ سسٹم کرُن استعمال۔ یُس روٗٹ سسٹم چھُ، اَتھ چھِ أسۍ ٹیکنیکل ٹرم دِوان یَتھ stock, it is known as stock. Clear? یُس شوٗٹ سسٹم چھُ، شوٗٹ سسٹمس چھِ أسۍ ٹرم ایپلاے کران یَتھ سیون۔ تھووا تۄہہِ گوٚبرٕ میانہِ یاد کَتھ؟ کلیئر چھا؟ مگر گرٛافٹِنٛگ کیٛازِ کرو أسۍ؟ چوٗنٛکہِ اَسہِ تُل ییٚتَس زٕ پارٹ، یِم زٕ پارٹ کروکھ نہٕ أسۍ یوں ہی استعمال کینٛہہ۔ عام پلانٹن ہٕنٛدۍ کروکھ نہٕ أسۍ یِم استعمال۔ عام مطلب یِم یوٗجولی، کیٛاہ چھِ اَتھ وَنان، زیادٕ کوالٹیٖز اَصٕل آسان کینٛہہ، تِمن ہٕنٛدۍ پلانٹس پارٹس کروکھ نہٕ أسۍ استعمال کینٛہہ۔ ییٚتَس چھِ أسۍ کران، روٗٹ سسٹمس تہِ گژھنَے پننہِ پراپرٹیٖز آسٕنۍ، یعنی سٹاکس تہِ گژھنَے پننہِ کوالٹیٖز آسٕنۍ یا پراپرٹیٖز آسٕنۍ، شوٗٹ سسٹمس تہِ گژھنَے پننہِ کوالٹیٖز یا پراپرٹیٖز آسٕنۍ۔ اس لیے کیٛاہ کرو أسۍ کٲم، أسۍ وٕچھو دۄنوٕنی ہٕنٛز کوالٹیٖز۔ ییٚتَس وٕچھو أسۍ دۄنوٕنی ہٕنٛز کوالٹیٖز۔ یُس سٹاک چھِ، یعنی روٗٹ سسٹم چھِ، اَتھ منٛز کُس کُس کوالٹی گژھِ آسٕنۍ، تاکہِ یُس سٲنۍ گرٛافٹِنٛگ چھِ، سون یُس پرپز چھِ گرٛافٹِنٛگ ہُنٛد، تاکہِ یعنی اَسہِ گژھِ گُڈ کرٛاپ ییٖلڈ گژھٕنۍ، اَسہِ گژھِ good quality of the flowers یَتھ آسٕنۍ۔ اَمی پرپز خٲطرٕ ہسا چھِ أسۍ گرٛافٹِنٛگ کران۔ Good food, good fruits, good yield, crop yield یا ایٹسٹرا ہسا چھِ أسۍ یَتھ کران، یا فٕلاوَرَن ہُنٛد استعمال، یِم اَصٕل فٕلاوَرٕس آسان، سُے چھُنہ سون پرپز۔ اس لیے کرو أسۍ کٲم، اَسہِ گژھِ اَتھ منٛز روٗٹ سسٹم تہِ اَصٕل آسُن، شوٗٹ سسٹم تہِ اَصٕل آسُن۔ اس لیے وٕچھو أسۍ دۄنوٕنی ہٕنٛز کوالٹیٖز کیٛاہ کیٛاہ چھِ۔ یُس سٹاک چھِ، نمبر فٔسٹ کوالٹی گژھِ تٔمِس منٛز آسٕنۍ، it should be free from diseases and pests. یہِ گژھِ بٮ۪ماریو نِش تہٕ پیسٹو نِش فری آسٕنۍ، یعنی یہِ گژھِ ہیلدی سٹاک آسُن۔ یُس سون سٹاک چھُ، یہِ گژھِ یَتھ ہیلدی آسُن۔ کلیئر چھا گوٚبرا؟ Number second, it should have efficient root system. Efficient root system. اتھ منٛز گژھِ ایفِشنٹ روٗٹ سسٹم آسُن، تاکہِ سُہ گژھِ آب تہِ اصل پٲٹھۍ ایبزارب کرُن، مِنرَلز تہِ اصل پٲٹھۍ ایبزارب کرُن۔ یِم گٔے زٕ پراپرٹیٖز یا کوالٹیٖز سٹاکچہِ، یِم اَتھ منٛز ضروٗری تہٕ ضروٗری گژھنہِ آسٕنۍ۔ تَمہِ پَتہٕ وٕچھو أسۍ یَتھ منٛز سیون یُس چھِ، اَتھ منٛز کُس کُس پراپرٹی گژھِ آسٕنۍ۔ تھٲیتو نظر، یُس سیون چھِ، یہِ ہسا گژھِ آسُن سُپیٖریَر کوالٹی ہُنٛد، سُپیٖریَر کوالٹی ہُنٛد۔ سُپیٖریَر کوالٹی ہُنٛد مطلب کیٛاہ گوٚو؟ اَتھ منٛز گژھِ یہِ آسٕنۍ سُپیٖریَر کوالٹی آف فرٛوٗٹٕس تہِ، it should have superior quality of flowers تہِ۔ زیادٕ پَہنَس چھِ أسۍ گرٛیفٹِنٛگ کران یِمنٕے دۄن پرپزن خٲطرٕ استعمال۔ یعنی یُس تُہۍ پیوند گرِ چھُو کران، أسۍ چھِ وَنان اَسہِ ہسا گژھنَے اَکھ گژھی ژےٚ اَسہِ، فار ایٚگزامپٕل، اگر أسۍ ایپل ٹرٛی منٛز کرو استعمال، یُس سون ژوٗنٛٹھ چھُ آسان، تَتھ گژھِ سایز تہِ اَصٕل آسُن، تَتھ گژھِ ٹیسٹ تہِ اَصٕل آسُن، superior quality of the fruits۔ پَتہٕ اگر تۄہہِ ہایبرٛڈ فٕلاوَر تَتھ آسو، فار ایٚگزامپٕل، یا تۄہہِ گژھنو تَتھ آسَن اَصٕل فٕلاوٲرٕس تہِ گژھنو تۄہہِ پرٛوڈیوٗس گژھٕنۍ۔ تُہۍ کیٛاہ چھِو وَنان؟ اَسہِ ہسا گژھِ یہِ اَتھ سیونَس منٛز سُپیٖریَر کوالٹی آف فٕلاوٲرٕس تہِ آسٕنۍ۔ کلیئر چھا گوٚبرا؟ شاباش۔ یہِ مۄکلو اَسہِ ییٚتَس بٔڑِو نمبر فٔسٹ میکانزمس منٛز نمبر فٔسٹ پارٹ یُس أسۍ ڈِسکس ییٚتَس کران ٲسۍ، سُہ ٲسۍ أسۍ وَنان رِکایَرمٮ۪نٛٹٕس۔ اَسہِ کیٛاہ کیٛاہ رِکایَرمٮ۪نٛٹٕس چھِ ییٚتَس گرٛیفٹِنٛگ میکانزمس منٛز؟ ٹھیٖک، وۄنۍ پَکو أسۍ برٛونٛہہ کُن، تھٲیتو نظر یوکُن۔ نمبر سیکنڈ وٕچھو أسۍ میکانزمس منٛز، رِکایَرمٮ۪نٛٹٕس پٔرۍ أسۍ، وۄنۍ پَرو أسۍ یَتھ منٛز پروسیجر، یعنی یُس گرٛیفٹِنٛگ پروسیجر چھِ، سُہ کِتھ کٔنۍ چھِ أسۍ یَتھ منٛز کران۔ تھٲیتو گوٚبرو یادَس نظر۔ پروسیجر۔ پروسیجر۔ أسۍ کیٛاہ چھِ کران کٲم؟ أسۍ ہسا چھِ گۄڈٕنیتھٕے کران کٲم، نمبر فٔسٹ، سٹاک ہسا چھِ أسۍ سِلیکٹ کران، سٹاک کران select, selection of stock and selection of scion، دۄنوٕنی ہٕنٛز سِلیکشن چھِ أسۍ کران۔ یُس سٹاک چھُ آسان، اَتھ منٛز چھِو تُہۍ کران کٲم، یِم أمۍ سٕنٛدۍ فولیج آسہِ، یعنی یِم أمۍ سٕنٛدۍ لیٖف آسَن، سُہ ہسا چھِو تُہۍ رِموٗو کران یَتَس۔ بیٚیہِ فولیج سۭتۍ، اَتھ سۭتۍ ہسا چھِ یِم أمِس تہِ بَڈٕس آسان، تِم ہسا چھِ یَتَس رِموٗو کران۔ یُس سٹاک آسہِ، روٗٹ سِسٹم، أسۍ چھِ دَپان کہِ یہِ گژھِ نہٕ ہیوٚر کُن گرٛو گژھُن کینٛہہ، أمۍ سٕنٛدۍ فرٛوٗٹٕس چھِنہٕ اَسہِ اَتَس ضوٚرَتھ کینٛہہ، اس لیے چھِ أمۍ سٕنٛز فولیج تہِ أسۍ یَتَس رِموٗو کران، أمۍ سٕنٛدۍ بَڈٕس تہِ أسۍ رِموٗو کران۔ ٹھیٖک چھا؟ تَمہِ پَتہٕ یُس ہسا سیون چھِ، سیون ہسا چھِو تُہۍ سِلیکٹ کران۔ فار ایٚگزامپٕل، اگر بہٕ یَتَس چھُس اَنان پلانٹ اکھ، یہِ ہسا گوٚو یَتَس سیون، چھا گوٚبرا ٹھیٖک؟ اَمیُک روٗٹ سِسٹم چھُس بہٕ یَتَس کران استعمال۔ یُس أمۍ سُنٛد یَتَس بَڈ اوس، سُہ بَڈ چھُسَن بہٕ یَتَس مِٹاوان، یعنی سُہ کوٚر مےٚ رِموٗو۔ یُس أمۍ سُنٛد یَتَس لیٖف اوس، سُہ لیٖف تہِ ہسا چھُسَن بہٕ یَتَس کران رِموٗو، یا کیٛاہ یِتھ کٔنۍ کوٚر مےٚ رِموٗو۔ مۄکلیٛاو اَکھ خٲنی أمۍ سٕنٛز سٹاک پورشنس، شاباش۔ تَمہِ پَتہٕ کیٛاہ چھِ أسۍ کران کٲم؟ أسۍ چھِ کران یُس سیون سِلیکٹ، سیون چھِ أسۍ کران تقریٖباً 10 ٹُو 15 سینٹی میٖٹر سیون ہسا چھِ أسۍ استعمال کران۔ ییٚمہِ پلانٹُک گرٛیفٹ آسہِ اَتھ پٮ۪ٹھ ترٛاوُن آسہِ سٹاکس پٮ۪ٹھ، سُہ سیون چھِ أسۍ 10 to 15 centimetre with at least one bud۔ اَتھ منٛز گژھِ ایٹ لیٖسٹ وَن بَڈ آسُن، اَکھ نَتہٕ اَکھ بَڈ گژھِ اَتھ منٛز پرٛیزنٹ آسُن۔ ٹھیٖک چھا گوٚبرا؟ تَمہِ پَتہٕ یُس سیون چھِ، سُہ ہسا چھِ أسۍ ایپلاے کران۔ فار ایٚگزامپٕل، اگر مےٚ یَتَس سیون اوس، یہِ سیون اوس، ٹھیٖک چھا؟ اَتھ منٛز چھِ یَتَس نوڈَس پٮ۪ٹھ بَڈ پرٛیزنٹ، اَمہِ کِس نوڈَس پٮ۪ٹھ چھِ یَتَس بَڈ پرٛیزنٹ، یِہوٚے چھُسَن بہٕ تُلان تہٕ ترٛاوان چھُسَن یَتھ پٮ۪ٹھ۔ کلیئر؟ مگر یُس یَتَس سیون چھِ، یہِ گژھِ یِمَن دۄنوَے گژھنَے فِٹ گژھٕنۍ اَکھ أکِس سۭتۍ۔ یہِ فِٹ کرنہٕ خٲطرٕ تۄہہِ چھو پَنٕنۍ مرضی یَتَس تُہۍ کَمہِ ٹایپُک اِنسِجن کٔرِو دۄنوٕنی منٛز ایپلاے۔ چھا ٹھیٖک؟ تَتھ بیسَس پٮ۪ٹھ ییٚمہِ ٹایپُک تہِ کٹ کٔرِو، ییٚمہِ ٹایپُک تہِ اِنسِجن کٔرِو، تَتھ بیسَس پٮ۪ٹھ چھِ اَسہِ گرٛیفٹِنٛگ پَتہٕ مُختٔلِف قٕسمَن ہٕنٛز۔ ٹھیٖک چھا؟ فار ایٚگزامپٕل، اگر بہٕ یَتَس یُس سیون چھِ، سیونَس منٛز ہسا دِمہٕ بہٕ یَتَس ویج شیپڈ کٹ، یہِ کِتھ کٔنۍ ویج شیپڈ کٹ ہسا کَرٕ بہٕ یَتَس۔ یُس سٹاک چھِ، اَتھ منٛز چھُو تۄہہِ ضروٗری یَتَس وی شیپڈ کٹ کَرُن، تاکہِ یُس سون گرٛیفٹ چھِ، سُہ ہسا گژھِ کمپلیٖٹ یَتَس، سُہ ہسا یی فِٹ اَتھ منٛز۔ اس لیے کرو أسۍ کٲم، یَتَس ہسا اَنون أسۍ سیون، یہِ سیون کرون أسۍ یَتھ منٛز فِٹ۔ چھا گوٚبرا ٹھیٖک؟ اَمہِ پَتہٕ وٕچھو أسۍ نمبر نیکسٹ، یہ کیٛاہ کوٚر مےٚ یَتھ منٛز یہِ فِٹ۔ اس طرح سے میں نے اس کو یہاں پہ فٹ کیا۔ کلیئر چھا گوٚبرا؟ تہٕ تَمہِ پَتہٕ چھُو تُہۍ ایپلاے کران یَتھ منٛز، یُتھُے تُہۍ اَتھ منٛز یہِ فِٹ کٔرِو، تَمہِ پَتہٕ ہسا چھُو تُہۍ اَتھ منٛز کران، ٹایٹ کران چھُو نہٕ یا گرٛیفٹِنٛگ کٕلے لگاوان چھُو تُہۍ اَتھ منٛز، یا اَمہِ پَتہٕ چھُو تُہۍ اَتھ منٛز کران استعمال یا کانٛہہ پَن کٔرِو استعمال یا رَز کٔرِو استعمال، تُہۍ چھِو یہِ کران یَتَس ٹایٹ، یعنی یَتھ منٛز چھُو تُہۍ یہِ کران ٹایٹ یَتَس، بنٛد چھُہون کران، اَصٕل بینڈیج چھِ اَتھ وَلان، تاکہِ یہِ گژھِ نہٕ اَتھ منٛز لوٗز گژھُن کِہیٖنۍ۔ یُتھُے أسۍ پیٛاران چھِ، 2-3 دۄہ چھِ أسۍ پیٛاران یا 4-5 دۄہ چھِ أسۍ پیٛاران، أسۍ چھِ وٕچھان یِم دۄنوَے پلانٹس ہسا چھِ یَتھ منٛز گژھان grow as a composite plant۔ چھا گوٚبرا ٹھیٖک؟ اَتھ یِس پروسیجرس چھِ أسۍ وَنان گرٛافٹِنٛگ۔ کلیئر؟ مگر یَتَس تھوٚوُ تۄہہِ اَکھ کوسچن کوٚروُ تۄہہِ یَتَس مےٚ، سر، أسۍ کیٛازِ سٹاک یُس چھُ، اَمِچ فولیج کیٛاہ چھِ أسۍ کران رِموٗو، اَمِکۍ بڈس کیٛاہ چھِ أسۍ کران رِموٗو؟ تھٲیتو نظر یوکُن، یُس فولیج چھِ، اگر سُہ فوٹوسِنتھسِس کرِ، یُس أمۍ سُنٛد سٹاک چھِ، سُہ ہسا گژھِ گرٛو تَتَس۔ سُہ واتناوِ نہٕ سورُے غذا یَتَس فی الحال پارشل اِنِشل پیٖریڈ خٲطرٕ سیانَس کینٛہہ۔ یُس أمۍ سٕنٛدۍ بڈس چھِ، اگر تِم گٔے گرٛو، اَسہِ نیرِ نہٕ یَتَس مقصد کینٛہہ۔ یُس سون سیان چھِ، تَتھ گژھِ سٹارویشن، تَتھ واتہِ نہٕ غذا اَصٕل پٲٹھۍ کِہیٖنۍ، اس لیے چھِ أمۍ سٕنٛدۍ بڈس تہِ أسۍ رِموٗو کران، أمۍ سٕنٛز فولیج تہِ أسۍ رِموٗو کران۔ کلیئر چھا گوٚبرا؟ تہٕ اَمہِ پتہٕ وٕچھان چھِ أسۍ، یُس گرٛافٹِنٛگ چھِ، چوٗنٛکہِ تۄہہِ ووٚنمو مےٚ، کُس ٹایپ آف کٹ کرو أسۍ، کَمہِ ٹایپہٕ، کَمہِ طریٖقہٕ کروکھ أسۍ یِم دۄنوَے جویِن، تَتھ بیسَس پٮ۪ٹھ ہسا چھِ أسۍ، یُس گرٛافٹِنٛگ چھِ، سۄ ہسا چھِ اَسہِ نِش واریاہَن قٕسمَن ہٕنٛدۍ types of grafting. Number first چھِ أسۍ وَنان، اَتھ منٛز گرٛافٹِنٛگ ہسا چھِ آسان، تَتھ چھِ أسۍ وَنان ٹنٛگ گرٛافٹِنٛگ۔ ٹنٛگ گرٛافٹِنٛگ، ٹنٛگ گرٛافٹِنٛگ۔ چھا ٹھیٖک؟ نمبر سیکنڈ چھِ أسۍ اَتھ منٛز وَنان، تَتھ چھِ أسۍ وَنان ویج گرٛافٹِنٛگ، ویج گرٛافٹِنٛگ۔ ٹھیٖک؟ نمبر تھٲرڈ ہسا چھِ أسۍ اَتھ منٛز وَنان، that's known as crown grafting۔ Clear? تہٕ نمبر فورتھ ہسا چھِ أسۍ یَتھ منٛز وَنان، یہِ گوٚو گۄڈٕنیُک، یہِ گوٚو دوٚیِم، یہِ گوٚو ترٛیٚیِم، تہٕ یہِ گوٚو یَتھ ژوٗرِم، تَتھ چھِ أسۍ وَنان سایڈ گرٛافٹِنٛگ۔ نمبر پوٗنٛژِم چھُس بہٕ یَتھ وَنان، that's known as approach grafting۔ تَتھ چھِ أسۍ وَنان ایپروچ گرٛافٹِنٛگ۔ کَتھ آیا سمجھ؟ یِم گٔے ٹایپس آف گرٛافٹِنٛگ، یِم چھِنہٕ فی الحال یَتَس ڈِسکس کَرٕنۍ کِہیٖنۍ۔ ایٚگزامَس منٛز چھُ، اگر تۄہہِ ایٚگزامَس منٛز یِیو کوسچن، تۄہہِ چھُ خٲلی گرٛافٹِنٛگ ہُنٛد پروسیجر تَتَس، یُس مےٚ ووٚن، سُہ چھُ تۄہہِ تَتَس ایپلاے کَرُن، سُہ چھُ تۄہہِ لیکھُن۔ پَتہٕ چھُو تۄہہِ لیکھٕنۍ ٹایپس یٲتۍ، یِم چھُو نہٕ ڈِسکس کَرٕنۍ ڈِٹیلَس منٛز کینٛہہ۔ چھا ٹھیٖک؟ البتہ کُنہِ ساتہٕ ہیٚکہِ یہِ اوبجیکٹِو یَتَس یِتھ۔ لانٛگ آنسَر ٹایپ کوسچنَس منٛز چھُو نہٕ تۄہہِ یِم سٲری یَتَس ڈِسکس کَرٕنۍ۔ اگر تُہۍ لیکھِو تہِ یَتَس، یعنی تھوڑا اَکھ اَکھ پویِنٛٹ ہسا چھُ تۄہہِ تَتھ منٛز لیکھُن۔ یُس ٹنٛگ گرٛافٹِنٛگ چھِ، ٹنٛگ گرٛافٹِنٛگ منٛز چھِ أسۍ دۄنوٕنی سٹاک اینڈ سیانَس دِوان ٹنٛگ شیپڈ سلایس کران، ٹنٛگ شیپڈ اوبلیٖک کٹ کران۔ یعنی یِم ہسا چھِ أسۍ اوبلیٖکلی یَتَس کٹ کران، اوبلیٖکلی کٹ کران۔ یُس ویج گرٛافٹِنٛگ چھِ، ویج گرٛافٹِنٛگ کٔر اَسہِ اَمہِ برونٛٹھ ڈِسکس۔ یعنی یُس سون سٹاک چھِ یَتَس آسان، سٹاکَس ہسا چھِ أسۍ کران یَتَس V shaped cut, V shaped incision۔ یُس سون سیان چھِ آسان، سیانَس ہسا چھِ أسۍ کران wedge shaped incision، wedge shaped incision۔ Clear چھا؟ تَمہِ پتہٕ چھِ أسۍ واتان کرٛاوُن گرٛافٹِنٛگ پٮ۪ٹھ۔ یُس کرٛاوُن مطلب کیٛاہ گوٚو؟ تاج۔ یعنی یُس سون سٹاک آسان چھِ، یُس سون سٹاک آسان چھِ، چھا ٹھیٖک؟ یہِ چھِ تھوڑا بہت بوٚڑُے یَتَس آسان اَمیُک ڈایامیٖٹر۔ یِم سیانَس آسان چھِ، تِمَن ہُنٛد ڈایامیٖٹر چھِ لۄکٹُے آسان۔ أسۍ چھِ کران واریاہ سیانَس چھِ أسۍ اَتھ منٛز کران استعمال، یعنی زٕ ژور سیانَس ہسا چھِ أسۍ اَتھ منٛز استعمال کران۔ تِمَے ہسا چھِ أسۍ اَتھٕے سٹاکَس پٮ۪ٹھ لگاوان۔ ایز سچ اَتھ چھِ أسۍ چوٗنٛکہِ وَتَس بناوان کرٛاوُن، یعنی اَتھ منٛز ہسا چھِ واریاہ گرٛافٹس گژھان یا واریاہ سیانَس گژھان ایپلاے، اس لیے چھِ اَتھ گرٛافٹِنٛگ أسۍ وَنان کرٛاوُن گرٛافٹِنٛگ۔ کلیئر چھا؟ تَمہِ پتہٕ چھِ أسۍ واتان یَتَس سایڈ گرٛافٹِنٛگ۔ سایڈ گرٛافٹِنٛگ مطلب کیٛاہ گوٚو؟ اگر تۄہہِ یَتَس سٹاک چھُو آسان، اَتھ سٹاک کِس سایڈَس پٮ۪ٹھ ہسا چھُو یَتَس تُہۍ کٹ کران، ییٚکیٛاہ یَتَس، یَتھ سایڈَس پٮ۪ٹھ ہسا چھُو تُہۍ یَتَس گرٛافٹِنٛگ کران۔ اَتھ یہِ چھِ أسۍ وَنان سایڈ گرٛافٹِنٛگ۔ تَمہِ پتہٕ چھِ أسۍ وَنان ایپروچ گرٛافٹِنٛگ۔ ایپروچ گرٛافٹِنٛگ کیٛاہ گٔے؟ ایپروچ گرٛافٹِنٛگ منٛز چھِنہٕ أسۍ فی الحال کٹ کران کِہیٖنۍ۔ أسۍ چھِ وٕچھان، یِم دۄنوَے پلانٹس سٲنۍ آسان چھِ، تِم دۄنوَے پلانٹس ہسا چھِ أسۍ اکھ أکِس نزدیٖک انان۔ تِم چھِ أسۍ اکھ أکِس نزدیٖک انان۔ یِم چھِ أسۍ اکھ أکِس نزدیٖک انان۔ چھا گوٚبرا ٹھیٖک؟ یَتھ منٛز کیٛاہ کٔرِو تُہۍ پروسیجر ایپلاے؟ یَتھ منٛز چھِو تُہۍ دۄنوَے پلانٹس اکھ أکِس نزدیٖک انان۔ چھا ٹھیٖک؟ یعنی ییٚمہِ پورشنس اگر تُہۍ سٹاک کٔرِو استعمال، ییٚمہِ پورشنُک چھُو تُہۍ سیان کران استعمال، یِم دۄنوَے چھِو تُہۍ اکھ أکِس سۭتۍ لگاوان، اکھ أکِس سۭتۍ رلاوان۔ مگر کنڈِشن چھِ، أسۍ ہسا گژھو دۄنوٕنی منٛز تھوڑا بہت اِنسِجنز دِنۍ، تاکہِ یُس أمۍ سُنٛد ویسکیولر کیمبِیَم چھِ، سُہ گژھِ ایکسپوز گژھُن، ییٚمہِ سۭتۍ یِمن جویِنٹ گژھِ اصل پٲٹھۍ برابر۔ تَمہِ پتہٕ چھُو تُہۍ ییٚتَس یہِ پورشن ژھٕنان ژٔٹِتھ، یہِ چھُ الگ اِنڈِپٮ۪نڈنٹ پلانٹ کھسان تہٕ یہِ ہسا چھُ ایز اے کمپوزِٹ پلانٹ ییٚتَس گرو گژھان۔ کلیئر چھا گوٚبرا؟ This was all about the grafting. اَمہِ پتہٕ روٗد اَسہِ نِش اَتھ منٛز لاسٹ ٹاپِک اکھ۔ یعنی artificial methods of vegetative propagation یُس چھُ، تَتھ منٛز روٗد اَسہِ لاسٹ ٹاپِک یَتَس، تَتھ چھِ أسۍ وَنان micro propagation. Micro propagation. Last topic, that is micro propagation. Micro propagation. Micro propagation کیٛاہ گٔے؟ تُہۍ تہِ گوٚبرو میٛانہِ یوکُن نظر۔ مایکرو پروپگیشن چھِ أسۍ کران اِن وِٹرو لیبارٹری کنڈِشنن منٛز۔ اَتھ منٛز چھِ أسۍ کران کٲم، پلانٹ سیل یا ٹِشوٗ چھِ أسۍ اَنان، ترٛاوان چھِ آرٹِفِشل نیوٗٹرنٹ میٖڈیَمس پٮ۪ٹھ۔ In aseptic conditions, in in vitro laboratory condition. تَمہِ پلانٹ سیل پٮ۪ٹھ یا ٹِشوٗ پٮ۪ٹھ یُس پلانٹلیٹ کھسان چھِ، سُہ چھِ أسۍ ایمپلاے کران پتہٕ ویجِٹیٹِو پروپگیشن۔ اَتھ یِس پروسیجرس چھِ أسۍ وَنان مایکرو پروپگیشن، یعنی raising of plantlets or raising of plants from the plant cells or tissues in the tissue culture technique or through the tissue culture technique، تَتھ چھِ أسۍ وَنان مایکرو پروپگیشن۔ یَتَس کَرو نہٕ أسۍ سٲرٕے ڈِٹیلَس منٛز ڈِسکس کینٛہہ، بلکہِ یہِ کَرو أسۍ لیٹر آن، یُس اَسہِ بایوٹیکنالجی پورشن آسہِ، تَتھ منٛز ہسا کَرو أسۍ یہِ مایکرو پروپگیشن اَصٕل پٲٹھۍ discuss. Thank you so much. If you have any queries, you can text on our numbers. Thank you so much.